بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيدنا محمد وآله الطيبين الطاهرين. بحث چھُ چلان غسلن ہُنٛد، غسلِ حیض، غسلِ نفاس، غسلِ استحاضہ۔ یِم گٔے مُکمل راتھ تانٮ۪تھ۔ مۄختصرن کٔر ییٖژ ہنا ضروٗرت چھِ ماجن بیٚنٮ۪ن۔ اگر امہِ کھۄتہٕ زیادٕ پہمتھ ضروٗرت آسہِ، سُہ کرو انشاءاللہ باقی مسلن۔ کُنہِ کُنہِ ساتہٕ چھُ ہٮ۪کان یہِ مسلہٕ، ولی ییٖژ ہنا زیادٕ ضروٗری، لٲزِم تہٕ وٲجِب چھُ زانُن، یِم یِٹھۍ پوٗٹھۍ مسلہٕ گٔژھۍ سانٮ۪ن ماجن بیٚنٮ۪ن کورٮ۪ن۔ انشاءاللہ تِمن چھُ پتہ تہِ، ولی تذکرن دیُتُم بیٚیہِ اکہِ لٹہِ یاد، تاکہِ سٲنۍ جوان تہِ زانن یِمن حالتن منٛز کِتھ پٲٹھۍ پزِ اسہِ أمِس ماجہِ بیٚنہِ سۭتۍ احتیاط پنُن کرُن۔ دوٚیِم بیٛاکھ بحثا چھُ غسلِ میت، یُس زن أسۍ ونان چھِ میتس غسل دیُن۔ غسلِ مسِ میت چھُ اگر انسان أمۍ سٕنٛدِس بدنس سۭتۍ اتھٕ لاگہِ۔ یہِ چھُ تمہِ ساتہٕ وٲجِب گژھان، ییٚمہِ ساتہٕ حضرت انسان، اتھ چھِ ترٛےٚ شرٲیِط، تیٚلہِ چھُ یہِ وٲجِب گژھان۔ اگر کانٛہہ شہیٖد گوٚو، ییٚمِس زن پیغمبرن یا امامن یا نٲیِب امامن، یس أسۍ مجتہد چھِ ونان، ولی فقیہ چھِ ونان، اگر أمۍ سٕنٛدِ اجازتہٕ یہِ بارڈرس پٮ۪ٹھ گوٚو لڑ کرنہِ، جنگ کرنہِ کفارن سۭتۍ، یا یُس زن تجاوز آسہِ کران اسلٲمی حکوٗمتس، اگر أمِس سۭتۍ یہِ جنگ کرنہِ درٛاو بإذنِ پیغمبر یا بإذنِ امام علیہ السلام یا بإذنِ نٲیِب امام، اگر یہِ أتھۍ بارڈرس پٮ۪ٹھ موٗد، أتھی موٗد، شہیٖد گوٚو بارڈرس پٮ۪ٹھ، ییٚتٮ۪تھ جنگ چھُ چلان، اگر أمِس انسانس أسۍ اتھٕ لاگو، أمِس پٮ۪ٹھ چھُنہٕ غسل کھسان کینٛہہ، أمِس زِندٕ انسانس پٮ۪ٹھ غسلِ مسِ میت چھُنہٕ أمِس پٮ۪ٹھ گژھان۔ نہ اگر یہِ اتٮ۪تھ زخمی گوٚو، اتہِ پٮ۪ٹھ تُلُکھ تہٕ واتنووُکھ ہسپتال، یا وتہِ منٛزٕے موٗد یہِ، تقریباً تُلُکھ یہِ 50 گز، 100 گز نیوٗکھ یہِ امہِ بارڈر پٮ۪ٹھٕ واپس، دوٚپُکھ، یہِ ہسا ترٛاوون حالس یوکُن، کیٛاہ چھِ اتھ ونان، ہسپتالس منٛز، أمِس ہسا کرو علاج۔ یُتھُے یہِ امہِ بارڈر نٮ۪بر کوٚڑُکھ، 40-50 گز، جناب عالی، یہِ موٗد۔ اگر أمِس اتھٕ لاگو، أمِس انسانس چھُ غسل وٲجِب گژھان، یُس أمِس اتھٕ لاگہِ، مگر حُکُم چھُ بدلان۔ کیازِ؟ اگر بارڈرسٕے پٮ۪ٹھ أتھی موٗد، أمِس اگر اتھٕ لاگو، غسل چھُنہٕ وٲجِب کِہیٖنۍ۔ اگر یہِ بارڈر نٮ۪بر کوٚڑ، 10 گز، 20 گز، 30 گز، یہِ ہسا کرو علاج کروس، ہاں، یہِ ہسا گوٚو زخمی، أمِس لاگو علاج کرُن، یہِ کوٚڑُکھ بارڈر نٮ۪بر، پتہٕ موٗد یہِ، أمِس پٮ۪ٹھ چھُ، اگر أمِس اتھٕ لاگہِ انسان، غسل چھُ وٲجِب گژھان۔ بیٚیہِ چھُ، کر چھُ وٲجِب گژھان غسل؟ اگر در حالِ احتضار آسہِ کانٛہہ انسان، زنان ٲسۍتن یا مرد ٲسۍتن، لۄکُٹ ٲسۍتن یا بوٚڑ ٲسۍتن، ییٖتِس کالس أمۍ سُنٛد بدن سرد چھُنہٕ، وُنہِ چھُ گرم بدن، اگر أمِس اتھٕ لوٚگ، انسانس چھُنہٕ غسلِ مسِ میت وٲجِب گژھان کینٛہہ۔ مگر یُتھُے یہِ بدن أمۍ سُنٛد سرد گوٚو، أمِس انسانس لوگ اتھٕ، أمِس انسانس پٮ۪ٹھ چھُ غسلِ مسِ میت وٲجِب گژھان۔ بیٚیہِ کر حظ؟ بیٚیہِ اگر وُنہِ ترٛےٚ غسل آسن دِنے، ترٛےٚ غسل آسن دِنے، یعنی آبِ کافوٗر، آبِ سِدر، آبِ کافوٗر تہٕ آبِ خٲلص، یِمو ترٛیٚیو غسلو نِش آسہِ وُنہِ غسل کرنے أمِس، یا ترٛےٚ تیمم، اگر عذرِ شرعی اوسُس، ترٛےٚ تیمم دِنہٕ برونٛٹھٕے أمِس اَسہِ اَتھٕ لوگ، اِنسانَس پٮ۪ٹھ چھُ غسلِ مسِ میت وٲجِب گژھان۔ نہ اگر ترٛیٚیو غسلو پتہٕ یا ترٛیٚیو تیممو پتہٕ اگر أمِس اِنسانَن اَتھٕ لوگ، أمِس اِنسانَس پٮ۪ٹھ چھُنہٕ غسلِ مسِ میت وٲجِب گژھان کینٛہہ۔ اگرچہِ مُستحباتَن منٛز چھُ غسل گوٚژھ کرُن، مگر اَتٮ۪تھ چھُ بیٛاکھ شرط، اگر یہِ غسلِ مسِ میت کوٚر اِنسانَن، آیا یہِ ہیٚکیٛاہ مسجدِ منٛز گٔژھِتھ؟ آیا یہِ ہیٚکیٛاہ طواف کٔرِتھ؟ دَپان، نا، یہِ ہسا ہیٚکہِ مسجدِ منٛز أژِتھ، مسجد، سورہ عزائم تہِ ہیٚکہِ یہِ پٔرِتھ، یِم زَن سورہ حرام چھِ پرنہِ غسلِ جنابت وٲلِس پٮ۪ٹھ، یا ییٚمِس زَن ایامِ عادت آسان پرٛٮ۪تھ رٮ۪تَس منٛز ماجہِ بیٚنہِ کورِ، أمِس چھِ یِم سورہ پرنہِ حرام۔ آیا ییٚمِس مسِ میت چھُ، أمِس پٮ۪ٹھ چھا یِم سورہ؟ دَپان، نہ، یہِ ہیٚکہِ قرآن تہِ اَصٕل پٲٹھۍ تِلاوت کٔرِتھ، قرآنَس ہیٚکہِ یہِ مس تہِ کٔرِتھ، یہِ ہیٚکہِ مسجدِ منٛز بِہِتھ، أمِس چھُنہٕ مُشکِل کانٛہہ، ولی نٮ۪ماز ہیٚکہِ نہٕ ادا کٔرِتھ کینٛہہ۔ ییٖتِس کالہٕ یہِ غسلِ مسِ میت کَرِ، توٚتام ہیٚکہِ نہٕ یہِ نٮ۪ماز ادا کٔرِتھ کینٛہہ۔ اَمہِ باپَتھ چھُ أمِس بہرحال غسلِ مسِ میت کَرُن۔ مگر بعضی علماہَن ہٕنٛز نظر چھِ، حضرت آیت اللہ سیستانی، اگر أمِس غسلِ مسِ میت آسہِ، وضوٗ کرنٕچ چھَنہٕ ضروٗرت، یا غسلِ حیض آسہِ، وضوٗ کرنٕچ چھَنہٕ ضروٗرت۔ مگر اکثر علماء چھِ لیکھان، غسلِ جنابت بغٲر یُس تہِ غسل انسان کرِ، خواہ سُہ مستحب ٲسۍتن یا وٲجِب غسل ٲسۍتن، تٔمِس حظ چھُ بہرحال نٮ۪مازِ باپتھ وضوٗ کرُن۔ امہِ وضوٗ بغٲر نہ سا ہیٚکہِ نہٕ سُہ یہِ کٔرِتھ غسل، یہِ نٮ۪ماز پٔرِتھ کِہیٖنۍ۔ مگر أتھی چھُ بیٛاکھ شرطا، بہٕ چھُس غسلِ جنابت کران، غسلِ جنابت سر تہٕ گردن چھوٚلُم، امہِ پتہٕ کوٚرُم ادرار، لۄکُٹ پیشاب آو، یا مثلاً باد پوٚک انسانس، آیا مےٚ چھا سا غسل بٲطل؟ نہ، غسلس چھُنہٕ کِہیٖنۍ مُشکل، غسل چھُ صحیح، مگر أمِس چھُ پتہٕ وضوٗ کرُن ضروٗری نٮ۪مازِ باپتھ، حتیٰ اگر غسلِ جنابت تہِ آسہِ کران۔ کیازِ؟ أمۍ ٲس کل تہٕ گردن چھٔجمٕژ، پتہٕ کوٚر أمۍ پیشاب یا یہِ ہسا یہِ کوٚرُن باد پوٚک أمِس۔ أمِس انسانس چھُ وضوٗ بٲطِل گژھان، مگر غسلس چھُنہٕ مُشکِل گژھان کینٛہہ۔ نہ، اگر وُنہِ یہِ چھُ نجاستٕے دوٗر کران، أمی أتھۍ منٛز کوٚرُن ادرار، أتھۍ منٛز ژوٚل باد نیٖرِتھ، مگر غسلِ جنابت چھُ کرنَے۔ نہ، تیٚلہِ چھُنہٕ مُشکِل کینٛہہ۔ غسلِ جنابت ییٚلہِ وُنہِ سر پٮ۪ٹھ گردن چھےٚ وُنہِ چھلنَے، بدن چھُ چھلنَے، نیت ہُنٛد آب چھُ ترٛاونَے، نہ، أمِس چھُنہٕ وضوٗ کرنٕچ ضروٗرت کینٛہہ۔ نہ، اگر أمۍ سر تہٕ گردن چھُ چھوٚلمُت، پتہٕ پوٚک باد، نہ، أمِس چھُ بہرحال وضوٗ کرُن ضروٗری۔ علماء چھِ لیکھان، وضوٗ کرُن چھُ ضروٗری، أمِس ہیٚکہِ نہٕ اتھ غسلس پٮ۪ٹھ ہیٚکہِ نہٕ یہِ نٮ۪ماز پٔرِتھ کینٛہہ۔ مگر حضرت آیت اللہ سیستانی فرماوان، یُس تہِ خواہے سُہ مستحب غسل آسہِ یا وٲجب غسل آسہِ، تتھ نسا چھنہٕ وضوٗ کرنٕچ ضروٗرت کینٛہہ، سُہ ہیٚکہِ نٮ۪ماز اتھ پٮ۪ٹھ ادا کٔرِتھ۔ وۄنۍ چھِ تِمو منٛز کینٛہہ غسل یِم زن مستحباتن منٛز تہِ، مثلاً مثلِ غسلِ جنابت، یہِ غسلِ جمعہ چھُ۔ غسلِ جمعہ کر حض ہٮ۪کو کٔرِتھ؟ کیازِ اکثر مومنیٖن چھِ یہِ سوال کران، غسلِ جمعہُک وقت کیٛاہ حض چھُ؟ صبح پھۄلنہٕ پٮ۪ٹھ تا ظہرس تام چھُ اصلی وقت۔ اگر انسان وۄنۍ ظہرس تام ہیوٚک نہٕ کٔرِتھ، ظہرٕ پٮ۪ٹھ تا مغربس تام تہِ ہیٚکہِ کٔرِتھ۔ قضہٕچ چھس نہٕ نیت کرٕنۍ۔ مگر اگر وۄنۍ أمۍ شام تام تہِ ہیوٚک نہٕ کٔرِتھ کینٛہہ، شامہٕ پٮ۪ٹھٕ بٹوارِ ہٕنٛدِس پیشنس تانٮ۪تھ ہیٚکہِ پتہٕ قضہٕچ نیت کٔرِتھ۔ ولی غسلِ جمعہس چھُ یوٗت تاکید آمُت کرنہٕ، حتیٰ امیر المومنین علی ابن ابی طالب علیہ السلامس آو پیغمبر صلی اللہ علیہ وسلم خدمتس منٛز، فرموس، ابو الحسن، اگر ژےٚ جمعہ کہِ دۄہ پنُن کوج پیٚیی فاقہٕ روزُن، سُہ کوج پیٚیی تتھ کٔج کِس غذہس پیٚیی ژےٚ آبہٕ مٔلۍ ہیوٚن، ولی غسلِ جمعہ ٲسۍ زِ نہٕ ترک کران۔ یوٗت چھُ آمُت تاکید کرنہٕ۔ بہٕ چھُس تمامن عزیزن، تمامن بزرگن گُزٲرِش کران، غسلِ جمعہ گژھِ نہٕ ترک کرُن۔ یُتھ یوٗت کوٗشِش گژھِ کرٕنۍ، اگر نہٕ انسانس عذرِ شرعی موٗجوٗب کینٛہہ پریشٲنی آسہِ یا ہیوٚک نہٕ ٲسِتھ گرس منٛز یا آبُک اوس مُشکِل تہٕ یہِ ہیوٚک نہٕ أمۍ جمعہ دۄہ کٔرِتھ، یہِ ہیٚکہِ بٹوارِ دۄہ پیشنس تام قضہٕچ نیت کٔرِتھ شامہٕ پٮ۪ٹھٕ، یعنی شبِ بٹوار پٮ۪ٹھٕ ہیٚکہِ قضہٕچ نیت کٔرِتھ تا ظہرِ پیشنس تام، بٹوارِ ہٕنٛدِس پیشنس تام ہیٚکہِ قضہس منٛز نیت کٔرِتھ، ولی غسلِ جمعہ گژھِ نہٕ ترک کرُن۔ دوٚیِم چھم گُزٲرِش، یُس زن أسۍ مثلاً وٕنکیٚنس چھُ سردی ہُنٛد وقت، وٕنکیٚنس چھِ اکثر اگر غسلِ جنابت گوٚو، ہا وۄنۍ کتہِ حض ہٮ۪کہٕ کٔرِتھ، وۄنۍ چھُسے نا بہٕ منٛدچھان، گرِکۍ دپان آب کوٚرُکھ خرٕچ، اتٮ۪تھ چھُنہٕ منٛدچھُن کِہیٖنۍ، یہِ چھُ حُکمِ الہی۔ ژٕ دپکھ نہ حض وۄنۍ کرٕ نہٕ بہٕ غسل، ہاں اگر عذرِ شرعی چھُ، یعنی آب چھُ یوٗت سرد، اگر ژٕ غسل کرکھ، ہاں، ژٕ ہٮ۪ککھ بٮ۪مار گٔژھِتھ۔ علماء چھِ لیکھان، نہ تیٚلہِ کر تیمم۔ نہ، وۄنۍ حض گرِ چھُس نا شرمنٛدٕ گژھان، گرِکۍ دپان، ہے، ژٕ چھُکھ آب خرٕچ کران۔ شرمنٛدگی چھنہٕ اتٮ۪تھ، یہِ چھُ حُکمِ الہی۔ ژےٚ چھُے غسلِ جنابت، بہرحال ژےٚ چھُے غسل کرُن۔ یہِ بنہِ نہٕ عذرِ شرعی، گرِکۍ چھِ دپان، ژےٚ کوٚرتھ آب خرٕچ۔ شرمنٛدگی چھِ اتٮ۪تھ، کرِ نہٕ شرمنٛدگی، یہِ حُکمِ الہی یس عمل کرٕنۍ۔ اتٮ۪تھ ہٮ۪ککھ نہٕ ژٕ تیمم کٔرِتھ۔ نہ، اگر ژٕ امہِ سۭتۍ بٮ۪مار گژھکھ، آب چھُس سرد، بٮ۪مار گوٚکھ ژٕ، یا آبٕے چھُنہٕ مُمکِن، تَمہِ ساتہٕ چھُ علماء لیکھان، تیٚلہِ ہٮ۪ککھ تیمم کٔرِتھ، تیمم کرنہٕ پتہٕ ہٮ۪ککھ نٮ۪ماز پٔرِتھ۔ ییٖتِس کالس سُہ تیمم ژےٚ صحیح چھی، ہاں، توٚتانٮ۪تھ، ییٖتِس کالس نہٕ بیٛاکھ کانٛہہ حٲدثہ، یعنی بیٛاکھ غسلِ جنابتھا، ییٖتِس کالس ژےٚ عذرِ شرعی دوٗر گژھی، توٚتانٮ۪تھ چھُ یہِ تیمم صحیح۔ ژےٚ چھُے نہٕ پرٛٮ۪تھ نٮ۪مازِ باپتھ تیمم کرُن کینٛہہ، صرف چھُے وضوٗ کرُن۔ یِتھ پٲٹھۍ باقٕے نٮ۪مازِ ہٕنٛدِ باپتھ چھُکھ وضوٗ کران، تیمم چھُ اکہِ غسلہٕ باپتھ۔ یعنی غسلِ جنابت ٲسۍتن یا غسلِ حیض ٲسۍتن یا غسلِ استحاضہ ٲسۍتن، ہاں، تمہِ باپتھ کوٚرُتھ ژےٚ، کیازِ عذرِ شرعی اوس، آبٕے اوسُے نہٕ، ژےٚ کوٚرُتھ وۄنۍ تیمم اکہِ باپتھ۔ ییٚمہِ ساتہٕ یہِ آب ژےٚ ثٲبت گٔے، آب ہا بنیو، وُشُن تہِ چھُ، عذرِ شرعی تہِ نہ چھُنہٕ کِہیٖنۍ، بٮ۪مار تہِ نہ گژھِ کِہیٖنۍ، امے ساتہٕ چھُ پٲنۍ پانے یہِ غسل، یہِ تیمم بٲطِل گژھان۔ ژٕ زن دپہکھ یہِ گژھِ نہٕ بٲطِل، یہِ چھُ پٲنۍ پانے حُکمِ الہی موٗجوٗبن بٲطِل گژھان۔ امہِ پتہٕ چھُ وٲجِب، آب گوٚو مُہیا، آب گوٚو گرم، عذرِ شرعی چھُم نہٕ، امہِ ساتہٕ چھُ یہِ بٲطِل گژھان یہِ تیمم۔ ژٕ ہٮ۪ککھ نہٕ پتہٕ اتھ تیممس پٮ۪ٹھ نٮ۪ماز پٔرِتھ کینٛہہ، بلکہِ ژےٚ چھُے غسل وٲجِب کرُن۔ مگر اگر ژےٚ عذرِ شرعی ٲسی، ییٖتِس کالس ژےٚ عذرِ شرعی چھُ، یِہوٚے اکھ غسل چھُ، یہِ تیمم چھُ توٚتانٮ۪تھ برقرار، اتھ چھُنہٕ توٚتانٮ۪تھ کانٛہہ مُشکِل۔ عذرِ شرعی گوٚو دوٗر، تیمم گوٚو پٲنۍ پانے بٲطِل، غسل کرُن چھُ وٲجِب۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔